پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وُنِس تام پرِ اسہِ کٲشِر زبٲنۍ ہٕنٛزٕ 14 مُصوتہٕ، یعنی 14 آواز تہٕ آواز نِشان۔ آز پرو أسۍ 15ہِم آواز۔ امہِ برونٛہہ زِ بہٕ کرٕ أزیُک ویڈیو شروع، بہٕ یژھٕ تۄہہِ ضروٗری ونُن زِ یہِ ویڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یُس یہِ باقین تام تہِ واتہِ۔ سۭتۍ کٔرِو سٲنۍ چینل سبسکرائب تہٕ بیٚیہِ دبٲیِو بیل آیکن، یُتھ تۄہہِ یِنہٕ والہِ ویڈیوز تہِ شیٚچھ میلہِ۔ تہٕ آز یُس زن آواز أسۍ پران چھِ، یہِ آواز چھِ اے یا اے۔ تہٕ اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان یایُک۔ ییٚمہِ ساتہٕ لۄکُٹ یے آواز منٛز باگ یی، تۄہہِ چھُو پَیی، أسۍ چھِ لۄکُٹ یَس منٛز باگن نۄقطہٕ زٕ لگاوان۔ وۄنۍ اگر یِہے آواز ٲخرس پٮ۪ٹھ یِیہِ، تیٚلہِ چھِ أسۍ بوٚڑ یے لگاوان۔ تہٕ یہِ ورتاوس منٛز یی بہتر طریٖقس منٛز سمجھ۔ مثال کے طور پر، بے یے لام گوٚو بیل۔ یہِ چھُنہٕ بیل کینٛہہ، یہِ چھُ بیل، گوٚو یے آواز چھِ، یے، ٹھیٖک چھا؟ کیف یے لام گوٚو کیل۔ گوٚو اتھ چھَنہٕ آواز چھَنہٕ بیٚیہِ کٕہٕنۍ ورتاوُن، سیوٚدُے چھُ اتھ نۄقطہٕ زٕ ترٛاوٕنۍ، کَمہِ بدلہٕ؟ یے بدلہٕ منٛز باگن اگر ورتاونہٕ یی۔ گوٚو بیل، کیل، یہِ چھِ زیٖٹھ آواز، یے آواز، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ وٕچھتو گُلیل، لے، یے، گُلیل، ہیر، یے، ہیر۔ تہٕ یِتھَے پٲٹھۍ چھِ بیٚیَن کینٛہہ لفظن منٛز بیگ یا دیگ، گوٚو یہِ چھِ یے آواز۔ دیوار، ژیر، ریش، ریش چھِنہٕ کینٛہہ، یہِ چھِ ریش، گوٚو یے آواز۔ میز، میز چھِنہٕ کینٛہہ، یہِ چھِ میز۔ یِتھَے پٲٹھۍ وٕچھتو یِمَن کینٛہہ لفظن منٛز، میون بوے اَنہِ کیل۔ یَتھ چھِ بوے، یُس زَن چھُ بویِس لفظس منٛز چھُ لۄکُٹ بوٚڑ یے، گوٚو اگر ٲخرَس منٛز یے آواز یِوان چھِ، تیٚلہِ چھِ أسۍ بوٚڑ یے ترٛاوان۔ ٹھیٖک چھا؟ بوے۔ میون بوے اَنہِ کیل، کیل۔ بیل اَن تہٕ تُل شیٖن، بیل لفظ۔ دیگ، دیگ لفظس منٛز چھِ یے آواز۔ دیگ اَن تہٕ بَتہٕ رَن۔ یِتھَے پٲٹھۍ ژیر گوٚو تیز پکھ۔ ریل آیہِ تہٕ دوے لٔج۔ ریل لفظ وٕچھِو تُہۍ۔ یِتھَے پٲٹھۍ کھیش، کیل، بوے۔ گوٚو لاسٹس ٲخرس پٮ۪ٹھ ییٚمہِ ساتہٕ یے آواز یی، تیٚلہِ چھِ أسۍ بوٚڑ یے ورتاوان۔ کھیل، ژیر، یِتھَے پٲٹھۍ کھیش، ریش، بوے، ژیر، دیگ۔ تہٕ یِتھ پٲٹھۍ تھوٚو تۄہہِ یاد، یُس زَن یہِ آواز چھِ، یے آواز زَن چھِ، منٛز باگن چھِ لۄکُٹ یے یِوان تہٕ ٲخرس پٮ۪ٹھ اگر یہِ آواز یی، تیٚلہِ چھِ بوٚڑ یے یِوان۔ یہِ آواز لفظس منٛز یِیہِ، تیٚلہِ چھِ لۄکُٹ یے آواز نِشان ورتاونہٕ یِوان، اگر منٛز باگ یی۔ اگر پوٚتُس یی، تیٚلہِ چھِ بوٚڑ یے استعمال سپدان۔ اتھ آواز نِشانس چھِ أسۍ یایُک ونان۔ تہٕ یہِ ٲس سٲنۍ 15ہِم آواز۔ واتو أسۍ 16ہِمہِ آوازِ پٮ۪ٹھ۔ سٲنۍ 16ہِم آواز چھِ گول یایُک۔ یعنی اتھ کُس آواز چھِ نیران؟ اتھ چھِ نیران آواز اے۔ اے آواز۔ ییٚمہِ ساتہٕ تہِ نیرِ، تتہِ چھِ أسۍ گول یایُک۔ مثال کے طور پر وٕچھتو تُہۍ، زے، زٮ۪و، زے، زٮ۪و۔ مےٚ ہووُ تۄہہِ، یُس زَن اَمہِ برونٛہہ اَسہِ لیکچر اکھ دِژیو، یَتھ منٛز مےٚ تۄہہِ باضٲبطہٕ پٲٹھۍ 13ہِم آواز ہایہِ، تَتھ منٛز ہوو مےٚ تۄہہِ، اگر أسۍ نۄقطہٕ زٕ تہٕ بیٚیہِ پٮ۪ٹھٕ کَنہِ سُہ شارٹنر لگاوان چھِ، تَتھ منٛز تہِ چھِ آواز نیران، تہٕ مگر ژھۄٹہِ پٲٹھۍ چھِ أسۍ لیکھان یِتھ پٲٹھۍ۔ زے، اے آواز ییٚتہِ تہِ نیرِ، تَتٮ۪تھ چھِ أسۍ یہِ گول یایُک لگاوان۔ زٮ۪و، فے، اے آواز، پھٮ۪رن۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، نے، اے آواز چھِ یِوان، نے، نٮ۪ٹھ، ڈے، ڈے، اے آواز، ڈٮ۪کہٕ، ڈٮ۪کہٕ، ڈے، اے آواز۔ گوٚو ییٚتہِ تہِ اے آواز یی، تَتٮ۪تھ چھِ أسۍ یہِ گول یایُک لگاوان۔ مثالے بیٛاکھ پٲٹھۍ وٕچھتو، سٮ۪کھ، سے، اے آواز چھِ یِوان مَتِتھ۔ گوٚو ییٚتٮ۪تھ تہِ یہِ اے آواز یی، تَتٮ۪تھ چھِ أسۍ یہِ گول یایُک لگاوان۔ یہِ چھُنہٕ نۄقطہٕ کینٛہہ، یہِ چھُ گول۔ مےٚ، مٮ۪وٕ، وےٚ، وٮ۪تھ، دٔریاے جہلِمَس کٲشِر پٲٹھۍ وٮ۪تھ وَنان أسۍ، وٮ۪تھ، وےٚ، دےٚ، دٮ۪ل، دےٚ، دٮ۪ل۔ ہیڈوٚر، ہیڈوٚر، یُس مشروٗم چھِ وَنان ہیڈوٚر۔ مٮ۪کراز، سیٖزر یُس زَن چھِ کینچی، یَتھ چھِ مٮ۪کراز، مےٚ، اے آواز یِوان۔ یِتھَے پٲٹھۍ چھُ یِمَن جُملَن منٛز تہِ چھُ آمُت یہِ گول یایُک ورتاونہٕ۔ پھٮ۪رنَس منٛز، پھٮ۪رن لاگ تۭر چھے، کُلِس مسا تُل دٮ۪ل، اے آواز، لل دٮ۪د، دٮ۪د، اے آواز، لل دٮ۪د چھےٚ کٲشِر شٲعر۔ رے، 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 رٮ۪تہٕ کول آو، رے، اے آواز۔ بے، بٮ۪مار، بے، اے آواز یِوان۔ بٮ۪مار چھُنہٕ کھٮ۪ن کھٮ۪وان، کھے، اے آواز، کھٮ۪وانَس منٛز تہِ۔ گوٚو یِمَن لفظن وٕچھو أسۍ، اَچھر کَرو الگ الگ۔ اگر أسۍ وٕچھو، نے، مگر یہِ چھُ تھاوُن یاد، یہِ چھُ لۄکُٹ یَسٕے نِش یِوان یہِ اے آواز، ہاں؟ نٮ۪ٹھوَن، ٹٮ۪ٹھوَن، سوری، ٹٮ۪ٹھوَن چھُ اکھ قٕسمُک گاسہٕ اکھ، یُس عام طور پر اِنسان کھٮ۪وان چھِ کٲشِرۍ۔ تہٕ ییٚمہِ ساتہٕ کٲنٛسہِ عام یا کینٛہہ أنٛدرٕ کینٛہہ جِسمَس کینٛہہ ڈایجَسشَنَس منٛز کینٛہہ، یعنی ہاضمَس منٛز کینٛہہ خرٲبی آسہِ، تَمہِ ساتہٕ چھِ یہِ ٹٮ۪ٹھوَن یِوان کھٮ۪نہٕ۔ یہِ چھُ اَکہِ قٕسمُک گاسہٕ آسان، یُس زَن مُفیٖد چھُ صحت خٲطرٕ۔ پٮ۪نسَل، وٮ۪تھ، ہٮ۪س، ژٮ۪ڈ۔ یِتھَے پٲٹھۍ چھِ خۄشکَتھ تہِ ہیٚکِو لیکھِتھ تُہۍ، دٮ۪د، وٮ۪تھ، سٮ۪کھ، دٮ۪ل، ہٮ۪ڈُر۔ گوٚو، یُس زَن یہِ اےٚ چھےٚ، یہِ چھِ ییچ، یُس بوٚڑ یے چھِ، تَمِچ ژھوٚٹ تہٕ موٚٹ آواز۔ اےٚ آواز نِشان چھِ زیادٕ پَہَن لفظَس گۄڈٕنِکِس موٗلہٕ اَچھرَس سۭتۍ ورتاونہٕ یِوان، یُس گۄڈٕنیُک موٗلہٕ اَچھر آسہِ، تَمہِ پَتَے۔ اَتھ آواز نِشانَس چھِ گول یایُک أسۍ وَنان۔ یِتھ پٲٹھۍ چھِ مےٚ وۄمید زِ تۄہہِ آسہِ یہِ سمجھ آمُت، تُہۍ ہیٚکِو باضٲبطہٕ پٲٹھۍ اَمِچ مشق کٔرِتھ۔ یِم آواز تُہۍ پَتھ کُن پٔرِو، تۄہہِ پٔرِو او آواز پٔرِو تُہۍ، اے آواز پٔرِو تۄہہِ، یِتھَے پٲٹھۍ پٔرِو تۄہہِ اَمہِ علاوٕ اےٚ آواز، تہٕ یِم ہیٚکِو تُہۍ لیکھِتھ تہٕ یِم شکلہٕ پرٛزنٲیِتھ ہیٚکِو تُہۍ یِمَن لفظَن ہٕنٛدۍ ناو تہِ لیکھِتھ، سیوٚدُے پھٮ۪رن چھُ۔ تہٕ سون مُدعا و مقصد دراصل یُس چھُ، سُہ چھُ یہِ زِ اگر تُہۍ واقعی کٲشِر زبٲنۍ ہُنٛد رسم الخط پَرُن، پٔرِتھ پَتہٕ لیکھُن یژھان چھُو، بہتر طریٖقَس منٛز کٲشُر لیکھُن یژھان چھُو، تیٚلہِ چھُ تۄہہِ اَمِچ زیادٕ سے زیادٕ مشق کَرٕنۍ، مُختٔلِف لفظ یِمو آوازو سۭتۍ لیکھٕنۍ۔ تہٕ سدٲہِم آواز تہِ چھِ أسۍ پَرٕنۍ، اَتھ آوازِ پٮ۪ٹھ تہِ واتو أسۍ اِنشاء اللہ نٔیِس کلاسَس منٛز۔ تہٕ أزکِس کلاسَس منٛز یِم اَسہِ زٕ آوازٕ پَرِ، مےٚ چھِ پوٗرٕ وۄمید زِ تۄہہِ آسَن یِم اَصٕل پٲٹھۍ سَمٕجھ آمژٕ۔ تہٕ بہٕ یژھٕ بیٚیہِ اَکہِ پھِرِ تۄہہِ وَنُن یِہوٚے کَتھ زِ تُہۍ کٔرِو کٲم، مشق کٔرِو زیادٕ سے زیادٕ آوازو سۭتۍ لیکھِو زیادٕ سے زیادٕ لفظ۔ ییٖتیٛاہ تُہۍ زیادٕ لفظ لیکھِو، تیٖتیٛاہ گژھِ تۄہہِ اَمہِ آوازَن ہٕنٛز زان تہٕ تُہۍ ہیٚکِو بہتر طریٖقَس منٛز کٲشُر لیکھِتھ۔ أزکِس لیکچرَس منٛز گوٚو یُتُے، نٔیِس لیکچرَس منٛز سَپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات، تَتھ منٛز کَرو بیٚیِس أکِس آوازِ پٮ۪ٹھ کَتھ۔ تہٕ بہٕ چھُس کوٗشِش کَران زِ دۄن دۄن آوازَن پٮ۪ٹھ چھُس بہٕ کَتھ کَران، لۄکچہِ آوازِ سۭتۍ بَجہِ آواز، پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ بٔڑ آواز آسان۔ تہٕ مگر وۄنۍ یِم أسۍ آواز ورتاونہِ چھِ، یِمَن چھِ پَنٕنۍ کینٛہہ اصوٗل یِم زَن ذہنَس منٛز تھاوان چھِ، تاکہِ پوٗرٕ پٲٹھۍ یی سَمٕجھ زِ اَتھ کیٛاہ قٲیدٕ چھِ تہٕ اَتھ کُس اصوٗل چھِ، یُس أسۍ کٲشِر زبٲنۍ منٛز لیکھنہٕ وِزِ ورتاوُن چھِ۔ أزکِس لیکچرَس منٛز گوٚو یُتُے، وۄمید چھِ تۄہہِ آسہِ سَمٕجھ آمُت۔ بیٛاکھ اَکھ ویٖڈیو لیکچر ہٮ۪تھ سَپدِ بیٚیہِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔